ناو دپان۔ تیٚلہِ وَنان یِم أنٛدۍ أنٛدۍ بیٚیہِ چھِنہ بُزرگ، مولا تھٲینو تۄہہِ سلامت۔ زٕ زُو دان تس زٕ۔ کرس لطفا۔ اکھ جنابِ ابو طالب، چھُ سُنٛد فرزند، چھُ سُنٛد۔ یِم یہِ مولا سٕنٛدۍ غلام، تِم وَنان اکھ شاہِ مردان۔ شاہِ مردان۔ تہنٛد مناقب وننس ؤنۍ زن کس ٹھہرتم۔ یہِ بیانو تہٕ کرِ بیان۔ چھِ لیکھان بیٛاکھ جنابِ عبداللہ۔ یِم ہٮ۪کا یِم صاحبِ اولاد ہٮ۪کا بر زبان چھِ یَس سُنٛد عشقا، چھِ یَس سُنٛد۔ ییٚلہِ پتہٕ ؤنِو، پتہٕ پٔرِو پتہٕ صلوات، ؤنِو سبحان رسول سبحان۔ ید اللہ، لسان اللہ، عین اللہ، حیدر کرار، شیر جبار، بر شان علی مرتضیٰ، آواز بلند تر صلوات۔ باقٕے ٲٹھ زاے، باقٕے ٲٹھ زاے بیٚین حرمن آیہِ تی لیکھانو۔ حضرت عبدالمطلب علیہ السلام دعا کران خانہ کعبس برونٛٹھ کنہِ، پروردگارا، اگر ژٕ مےٚ 10 اولادِ نرینہ عطا کرکھ، 10 اولاد سوزکھ، تِمو 10و منٛزٕ یُس مےٚ ٹوٹھ ہیوٗ آسہِ، خۄش شکیل آسہِ، سُہ کرن بہٕ چٲنِس ناوس خانہ کعبس برونٛٹھ کنٮ۪تھ قۄربان۔ مصنف ونان، یُتھُے یہِ دعا موٚنگُن، گوس دعا قبوٗل۔ اتھ سپٕد اجابت۔ دُعا سپُد قبوٗل۔ أمِس آسہٕ کینٛہہ حرمہٕ۔ مُصنِف وَنان، 10 اولاد سوٗزِس پروردگارِ عالمیٖن۔ مۄختصر۔ اکھ حرم یۄس جناب فاطمہ سلام اللہ علیہا ناو اوس، أمِس زایہِ زٕ اولاد۔ اکھ جناب حضرت ابو طالب علیہ السلام، ییٚمۍ سُنٛد فرزند چھِ جناب حضرت علی، بیٚیہِ زاوُس جناب حضرت عبداللہ علیہ السلام، پیغمبر صٲبُن والدِ گرامی۔ تٔمۍ سٕنٛدِس شانس نہ لولہٕ سان، لولہٕ سان، پُرجوش بلند اکھ مرتبہ صلوات۔ مُصنِف وَنان، سورُے چھُس أتی ترٛاوان۔ موج تو ییٚلہِ ووت وعدس وفا کرنُک، ییٚلہِ ووت وعدس وفا نہ اَکے آوازِ ؤنۍ زِ مولٲیی بٔنِتھ سوٚمبرِن سارے گوٚبر یکجا، کَرٮ۪کھ نام نام اعلانٕے، ییٚلہِ ووت وعدس وفا۔ أمۍ حض سوٚمبرٲے سٲری یِم 10 گوٚبر۔ دوٚپنکھ، مےٚ چھُ وعدٕ اکھ کوٚرمُت پروردگارِ عالمیٖنس سۭتۍ۔ کیٛاہ؟ تۄہہِ منٛز اکھا سپدِ فدا کعبس پگاہ، کوٚر نیرِو یس ہٕنٛدِ ناوٕ۔ ناوٕ۔ یس ہٕنٛدِ ناوٕ تۄہہِ منٛز چیٖر وۄتھِ، ناو وۄتھِ، سُہ گژھِ قۄربان۔ کیٛاہ کَرٕ، کیٛاہ کَرٕ، وقت چھُ۔ گٔژھِو باو، نِشہِ ماجن، گٔژھِو، ہیٚیِو رۄخصت۔ روٗزِو نا تیٚلہِ پَژھ خانہٕ پٲٹھۍ اِمام حُسینُن وَنُن۔ میٛانہِ باپَتھ نہٕ، میٛانہِ باپَتھ نہٕ، پنٛنہِ باپَتھ روٗزِو أسۍ تام۔ تھوٚد پٲٹھۍ گٔژھِو۔ اَتھن کھۄرن موزا لاگنو تہٕ گنٛڈنو نٔے نٔے۔ اَتھن یتھ مجلس سوز وٕنکیٚس پنُن رحمت۔ یہِ مجلس کرُن مجلس بابرکت۔ پروردگارا، شیرِ خدا سٕنٛدۍ دوست کرُکھ بجا تہٕ آباد۔ یِم امام حسین یورٕ آیہِ، وولہٕ سان آیہِ، محبت سان آیہِ، پنُن گرٕ ترٲوِتھ یِمو چٲنِس دربارس منٛز ژےٚ کُن اتھٕ تُل، پروردگارا۔ خدایا، بہٕ پانہٕ حضرت عباس علیہ الصلوۃ والسلام، یِم سٲری کرکھ بجا تہٕ آباد۔ یِہنٛدٮ۪ن دادٮ۪ن دوا۔ پروردگارا، خدایا، یِم بیمار، یتھ مجلس منٛز کانٛہہ بیمار، ہسپتالن منٛز، شہر گام مریض مومن بیمار، ییٚتہِ تہِ چھِ بیمار۔ واریاہو چھُ بیمارو التماس دعا کوٚرمُت۔ خدایا، اَسہِ چھُے نہٕ منٛگُن تگان، اَسہِ چھے کٔج زبان۔ اما خدایا، یہِ چھُ امام حسینُن دربار۔ وَلہٕ شفیعنے، وَلہٕ شفیعنے امام حسینٕے، سُہ اکھ مسافر کوٗر۔ کۄس کوٗر؟ کۄس کوٗر؟ کۄس کوٗر؟ یُس مدیٖنہٕ چہِ وتہِ پٮ۪ٹھ ٲس، مگر نظر ٲسٕس کربلا کُن۔ یُس اورٕ پکان، یُس اورٕ پکان، أمِس دپان، ہے، ژٕ ما آکھ کربلا پٮ۪ٹھ؟ ہے، ژےٚ ما چھے میٲنِس بابہٕ سٕنٛز کینٛہہ خبر؟ خدایا، سۄے کوٗر چھِ شفیع، تٔمۍ سۭتۍ چھُے واسطہٕ، ییٚمِس بابہٕ بابہٕ کران وتہِ پٮ۪ٹھ درٛاو جان۔ پروردگارا، کُنہِ مومنہِ بیمارن بخش شفا، حاضر بیمارن بخش شفا، مدنظر بیمارن بخش شفا۔ خدایا، حاجت مند چھِ۔ پروردگارا، امید سان آمٕتۍ یتھ امام حسین مجلس منٛز۔ خدایا، بہٕ چھُس حاجت مند۔ پروردگارا، وَلہٕ شفیع اَنَے تِم بازو، تِم بازو اَنَے شفیع، یِم سکیٖنَن امارٕ ٲسۍ سیٚکہِ تَل سایہِ روزان۔ پروردگارا، یِم لرِ لرِ ٲسۍ پھِران۔ پروردگارا، تمام حاجت مندن ہُنٛد حاجات تھاو نسان روا۔ اے بابا بوزو بھائی۔ اے بابا بوزو، بنا چھُ بنا کُن۔ مصنف ونان، کران دید عبدالحی، یژ ٲس واویلا، یژ۔ ترٛووُم أتی، سورُے ترٛووُم أتی۔ ابن سعد چھُ شُمار کران، سرن کران شُمار۔ اَتہِ پیوٚو پَرٕ اکھ سر۔ سر پیوٚو پَرٕ۔ سعد ووٚتھ، سعد ووٚن، سعد ووٚن پنٕنۍ جماعت، یِم سردار بُلٲوِتھ، دوٚپنکھ، اکھ سر چھُ پَرٕ پٮ۪وان۔ دوٚپنکھ، اے سعد، اَتھ ما چھُ کُس سر؟